پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کانٛہہ تہِ قوم یا انسان ہرگاہ پننہِ فکرِ تہٕ عزمس تحت پننِس حق و اصوٗلس پٮ۪ٹھ قٲیِم روزِ، کامیٲبی چھِ تسٕنٛدِس ڈیکس لیکھِتھ۔ بھارتی زمیٖندارن ہٕنٛدۍ حکوٗمت کٮ۪ن زمیٖندار دُشمن سیاہ قوانینن خلاف زوردار احتجاجن کوٚر فاشسٹ نریندر مودی پتھ ہٹنس پٮ۪ٹھ مجبوٗر۔ ژیتس گژھِ آسُن کہِ اکھ ؤری کھۄتہٕ زیادٕ گوٚو بھارتس اندر اتھ احتجاجی تحریکس یتھ پھٕٹراونہٕ باپتھ زمیٖندارن پتھ کھالنہٕ خٲطرٕ بی جے پی ین مُسلسل سٲزشہِ تہٕ منصوٗبہٕ ورتٲوۍ تہٕ بھارتُک گودی میڈیا تہِ روٗد زمیٖندارن خلاف حکوٗمتُک حصہٕ بٔنِتھ، یتھ منٛز یِمن زمیٖندارن پٮ۪ٹھ ظُلم و جبر سپُد۔ تہٕ ییٚلہِ زن 600 کھۄتہٕ زیادٕ زمیٖندارو پننٮ۪ن زُوَن ہُنٛد نذرانہٕ تہِ پیش کوٚر، تہٕ امہِ پتہٕ آو حکوٗمت کہِ طرفہٕ یِمن پٲکستان نواز تہٕ خالِستٲنۍ تہِ قرار دِنہٕ، تاکہِ بھارتُک عوام سپدِ یِمن خلاف۔ مگر زمیٖندار روٗدۍ سخت تۭر تہٕ تاپھ کرایہِ منٛز احتجاج تہٕ قۄربٲنین ہٕنٛز تحریک جٲری تھٲوِتھ۔ کتھ چھِ کہِ ستمبر 2020 چھُ بی جے پی حکوٗمت ترٛےٚ کسان دُشمن قانوٗن منظوٗر کران، ییٚمیُک مقصد زرعی زمیٖن حکوٗمت کِس پُشتس پٮ۪ٹھ بڑٮ۪ن کارپوریشنن حوالہٕ کرٕنۍ ٲس، تاکہِ زمیٖندار روزن اِہنٛدِس رحم و کرمس پٮ۪ٹھ تہٕ اتھٕ دٲرِوٕنۍ۔ مگر زمیٖندارو کوٚر مزاحمت سۭتۍ واضح کہِ نریندر مودیَس چھُ یِم سیاہ قوانیٖن واپس نِنۍ۔ تہٕ مٲہرن ہُنٛد ونُن چھُ کہِ ہرگاہ مودیَن یِم سیاہ قوانیٖن واپس نِنُک اعلان کوٚر، مگر یہِ ہیٚکہِ أمۍ سٕنٛز کانٛہہ شیطٲنی سٲزِش یا چال ٲسِتھ، تِکیازِ یہِ چھُ امہِ قٕسمٕچ سٲزشہِ تہٕ چالہٕ ورتاوان آمُت۔ خاص طور یِنہٕ وٲلِس الیکشنس منٛز لُکن ہُنٛد ووٹ حٲصِل کرنہٕ باپتھ تہِ ہیٚکہِ یہِ داو گِنٛدِتھ، تِکیازِ تس چھُ تگان بوزُن کہِ تسٕنٛزو یش پالیسیو سۭتۍ چھِ بھارتس اندر تس خلاف نفرت دۄہ کھۄتہٕ دۄہ ہُران۔ یہِ صورت حال مدنظر تھٲوِتھ چھِ زمیٖندار یوٗنین ہُنٛد ونُن کہِ یوٚتام بھارتی پارلیمنٹ باضٲبطہٕ یِم سیاہ قوانیٖن واپس نِیہِ نہٕ، احتجاج روزِ جٲری۔